کُنہِ جایہِ چھم نہٕ چھپن جاے، چھپن جاے دِم حض یا رسول اللہ۔ چارٕ کرُم حض۔ بہٕ حض آیس کوٗر زٲنِتھ، بہٕ حض آیس ہمشیر زٲنِتھ تُہنٛدِس خدمتس اندر، کر حض میون چارٕ یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو دوٚپُکھ، یہِ چھِ دکہٕ دد، یہِ تھاوَن بہٕ قریٖبٕے پانس۔ اللہ اکبر۔ لگاہس اتھ شفقتس تہٕ محبتس، لگاہس اتھ اخلاقِ مبارکہس۔ أمۍ سُنٛد دوٗرٮ۪ر کرِ نہٕ برداشت محمد رسول اللہ۔ أمِس تھایہِ مسجد نبویس منٛزٕے خۭمہٕ گٲڑِتھ جناب محمد رسول اللہ۔ وۄنۍ ہسا آسی ژےٚ پانٛژن وقتن نظر گُزر تھاوان، خبر ہٮ۪وان جناب محمد رسول اللہ۔ ییٚلہِ تعلق جوڑو پننِس ربس سۭتۍ۔ موج کرن بیان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا دپان، میون حجرہ مبارک اوس مسجد نبویس قریب۔ بہٕ ٲسٕس مسجد نبویچ آواز تہِ بوزان پننِس حجرہ مبارکس اندر۔ میون دروازٕ اوس سۭتۍ مسجد نبویس۔ اکھ خاتوٗنہ ٲس، یۄس مقدرن ٲس واتنٲومٕژ مسجد نبویس تام۔ مسجد نبویس تام۔ ییٚلہِ وۄنۍ یہِ أتھۍ ٲس لسان تہٕ بسان، أمِس اوس خۭمہٕ آمُت اتہِ لگاونہٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ اکھ کُنجہ اکھ اوس مقرر آمُت کرنہٕ۔ یہِ ٲس سٲرٕے زندگی کران بسر مسجد نبویس اندر۔ وۄنۍ ٲسٕس موج تہِ قریب، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ ٲس منٛزٕ یِوان مےٚ نِش تہِ سمکھنہِ۔ مگر ییٚلہِ یہِ مےٚ نِش ٲس یِوان، یہِ اُمتٕچ موج ؤنۍتوہس، کوٗر ؤنۍتوہس، ہمشیر ؤنۍتوہس، ییٚلہِ ماجہِ نِش ٲس یِوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہس نِش، دپان، ییٚلہِ تہِ یہِ مےٚ نِش ٲس یِوان، یہِ ٲس یہِ شعر پران۔ یہِ شعر ٲسٕس بہٕ بار بار بوزان۔ بیٚیہِ شعر کیٛاہ اوس؟ وَيَوْمُ الْوِشَايِ مِنْ تَعَاجِيبِ رَبِّنَا۔ کٲشُر ترجمہٕ کرٕ بہٕ۔ وَيَوْمُ الْوِشَايِ مِنْ تَعَاجِيبِ رَبِّنَا۔ معنی گوٚو، ہارُک دۄہ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن اندر، کرشماتن اندر۔ ہارُک دۄہٕے بنیو میانہِ خٲطرٕ سبب، ییٚلہِ مےٚ اللہ تعالیٰ ہن اوٚن لوسمٕژن چشمن گاش۔ یہِ ٲس پران، وَيَوْمُ الْوِشَايِ مِنْ تَعَاجِيبِ رَبِّنَا، أَلَا إِنَّهُ مِنْ بَلْدَةِ الْكُفْرِ أَنْجَانِي۔ یِہوٚے دۄہ بنیو سبب، ییٚلہِ مےٚ کُفرٕچو انہِ گٔٹیو نِش دیُت رۄبن نجات، ییٚلہِ مےٚ ایمان اننُک دیُت توفیق ذاتِ ذوالجلال حضرت اللہ۔ یہِ موج چھِ بوزان عائشہ رضی اللہ عنہا۔ اکہِ دۄہ گوٚو أمۍ سُنٛد صبرُک پیمان تہِ لبریز۔ ہیو گوٚبرا، ہیو جگرا، ہیو یارا، ہیو ٹاٹھا، ژٕ چھکھ یہِ شعر پران، اتھ پٔتۍ کِنۍ کیٛاہ تاریخ؟ دوٚپنس، بوز، بہٕ ونے اتھ پٔتۍ کِنۍ کیٛاہ تاریخ۔ بہٕ ٲسٕس أنمٕژ مقدرن، بہٕ ٲسٕس أکِس عربہٕ کِس قبیلس لونڈی۔ قربتن اوس وولمُت نال۔ پتہٕ ٲسٕس بانہٕ مانجان، پتہٕ ٲسٕس تِہنٛدۍ شُرۍ رچھان۔ مےٚ ٲس نگاہ داشتس منٛز، مےٚ ٲس پرورشہِ اندر یِہنٛز اکھ بچی اکھ۔ أمِس بچی ٲسٕس بہٕ کھیاوان، چاوان، سرٛان کران، أمِس ٲسٕس بہٕ نظر گُزر تھاوان۔ أمِس بچی اوس ہار لٲگِتھ۔ اکہِ دۄہ کوٚر مےٚ أمِس سرٛان۔ چوٗنٛکہِ سرٛان کرنہٕ وِزِ کٔڑۍ أمۍ پلو نٮ۪بر، ہار تہِ کوٚڑُن نٮ۪بر، أمۍ تھوٚو یہِ نزدیٖک۔ اتھ اوس تھوڑا وۄزٕلۍ نشان تہِ اتھ ہارس۔ اتھ ٲسۍ کینٛہہ چیٖز تِم تہِ لٲگِتھ یِم وۄزٕلۍ رنگس اندر ٲسۍ۔ اپٲرۍ آیہِ گانٛٹھ، أمِس سمجھ یہِ چھُ شاید ماز پھوٚل، أمۍ نیوٗ یہِ پانس سۭتۍ، یہِ ہارٕے۔ ییٚمہِ ساتہٕ یہِ ہار روو أمِس شہزادِ، أمِس أمیٖر زاد کورِ، یِمو دوٚپ، ہے، یہِ نیوٗ ییٚمۍ، ییٚمۍ لونڈی۔ چوٗنٛکہِ غریٖبس چھِ لاڑ، اتھ کیٛاہ کرو؟ غریٖبس چھِ دکہٕ، دپان، مےٚ دوٚپمکھ، ہے نسا ہے، غریٖب چھَس بہٕ، مگر ژوٗر چھَس نہٕ۔ غریٖب چھَس بہٕ، مگر دھوکہٕ زد چھَس نہٕ۔ خیانت کرن واجِنۍ چھَس نہٕ۔ مگر یِم کتہِ سا مانہِ؟ یِمو منٛز ووٚتھ اکھ، دوٚپُکھ، أمِس کٔرِو تلٲشی۔ کٔرٕکھ مےٚ تلٲشی، اتہِ درٛاو نہٕ ہار۔ مگر یِمن آو نہٕ پژھٕے۔ یِمو دوٚپ، وۄنۍ کٔڑِہُن یہِ برہنہ، أمِس کٔڑِو سٲری پلو نٮ۪بر۔ مےٚ کٔڑِکھ پلو نٮ۪بر، پوشیدٕ مقامس تام کٔرٕکھ مےٚ تلٲشی۔ پوشیدٕ مقامس تام۔ مگر یُتھُے پلو کٔڑِکھ مےٚ نٮ۪بر، بس، مےٚ آے أچھ ددراے۔ وۄنۍ کر پنُن چارٕ، وۄنۍ کر پنُن۔ ییٚتہِ تہِ گٔے واریاہ بے پردٕ عرشہِ والہِ۔ یِتھ پٲٹھۍ أمِس کورِ کوٚرُتھ چارٕ، کر حض یتھ اُمتس تہِ چارٕ۔ آمین یا رب العالمین۔ دپان، مےٚ چھُ رشتہٕ وُنہِ جوڑنَے برابر۔ وُنہِ تُج مےٚ أچھی یوت تھوٚد، وُنہِ کوٚر مےٚ آلوٕ یوت، وُنہِ ٲسٕس نہٕ بہٕ ایمان سۭتۍ مشرف کینٛہہ، مگر گوم دِلس اندر۔ دپان، پٲدٕ کرن وول چھُ ذاتِ پاکہِ حضرت اللہ۔ وُنہِ کوٚر مےٚ صرف تعلق استوار کرنٕچ سعی یوت، کوٗشش یوت۔ یِہوٚے گٲنٛٹھ سوٗز واپس پروردگارن۔ أمۍ ترٛوو بٔری مجلس اندر یہِ ہار پننہِ تونتہِ منٛز نٮ۪بر۔ یہِ ہار ییٚلہِ نٮ۪بر درٛاو أمۍ سٕنٛدِ تونتہِ منٛز، ییٚلہِ یہِ اوٚتھس ووت، یِمو ووٚن، ہے معٲفی، ہے غلطی گٔے، ہے تہمت لگٲوٕے، ہے الزام لگٲوٕے، وۄنۍ کر معاف۔ مےٚ دوٚپمَکھ، بس، غریٖب چھَس بہٕ، مگر وۄنۍ شوٗبہِ نہٕ میون ییٚتہِ بِہُن۔ تۄہہِ کٔروٕ حض بہٕ بے پردٕ، تۄہہِ کٔروٕ حض بہٕ بے پردٕ۔ بہٕ چھَس پرٛاران، گژھٕ یوٚت تقدیٖر نِیَم، یوٚت تقدیٖر۔ قٲفلہٕ اکھ آو، بہٕ تہِ درٛایس اتھ قٲفلس سۭتۍ، مگر یِم باسے مےٚ با اخلاق، با ادب۔ یِم ٲسۍ أکِس صاحبہٕ سُنٛد ناو ہٮ۪وان بڑٕ رٕتۍ پٲٹھۍ۔ أمِس صاحبس اوس ناو محمد صلی اللہ علیہ۔ پروردگار، اسہِ تہِ کرناو زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ ماہ رمضان المبارک، یِتھ پٲٹھۍ یہِ لونڈی رلٲوٕتھ، اسہِ تہِ رلاو با محمد رسول اللہ صلی اللہ علیہ وسلم۔ درٛایس، ؤنِم پنٕنۍ داستان۔ دکہٕ زد چھَس یا رسول اللہ، پتھر پیٚمٕژ چھَس یا رسول اللہ۔ ناو چھُم نہٕ ہٮ۪نہٕ وول کانٛہہ، ڈیرٕ چھُم نہٕ کُنہِ جایہِ، کُنہِ جایہِ چھَم نہٕ چھپن جایہِ، چھپن جایہِ دِم حض یا رسول اللہ۔ چارٕ کرُم حض۔ بہٕ حض آیس کوٗر زٲنِتھ، بہٕ حض آیس ہمشیر زٲنِتھ تُہنٛدِس خدمتس اندر۔ کر حض میون چارٕ یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمو دوٚپُکھ، یہِ چھِ دکہٕ دد، یہِ تھاون بہٕ قریبٕے پانس۔ اللہ اکبر۔ لگاہس اتھ شفقتس تہٕ محبتس، لگاہس اتھ اخلاق مبارکہس۔ أمۍ سُنٛد دوٗرٮ۪ر کرِ نہٕ برداشت محمد رسول اللہ۔ أمِس تھایہِ مسجد نبویس منٛزٕے خۭمہٕ گٲڑِتھ جناب محمد رسول اللہ۔ وۄنۍ ہسا آسی ژےٚ پانٛژن وقتن نظر گُزر تھاوان، خبر ہٮ۪وان جناب محمد رسول اللہ۔ ییٚلہِ تعلق جوڑو پننِس ربس سۭتۍ۔ وۄنۍ چھَنہٕ یہِ پانٛژھ وقت پتہٕ کنہِ پرنُے یوت، وۄنۍ کٔرٕکھ یہِ مقرر۔ مسجد نبویس کر ژٕ صفٲیی، ژٕ گٔیکھ خادمہ مسجد نبویس۔ أمۍ سُنٛد چھُ پیغمبر کریم صلی اللہ علیہ وسلم لِوُن ڈُوُن کران پسند، مسجد نبویس أمۍ سُنٛد واتُن کران پسند۔ اما کینٛہہ دۄہ گٔے، محمد رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ أمِس اُمت چہِ کورِ لبان مسجد نبویس اندر۔ ہے، ییٚتہِ ہسا اوس گوٚبُر، ییٚتہِ ہسا اوس جگر، ییٚتہِ ہسا اوس یار، ییٚتہِ ہسا اوس دوس۔ یِم سٲری لفظ ہٮ۪کو کورِ پننہِ ؤنِتھ۔ چھُ پنُن جگر آسان۔ کورِ مٲلِس پرٛژھِو تُہۍ، دَپان چھُ، ژٕے چھی ہم ڈوٚکھ، ژٕے چھی ہم یار۔ چوٗنٛکہِ اُمتُک روحٲنی مول چھُ محمد رسول اللہ۔ یِم چھِ أمِس پننہِ کورِ ہُنٛد تلاش کران۔ ہے، ییٚتہِ ٲس کوٗرا اکھ، یہِ ٲس یتھ مسجد شریفس لِوان ڈُوان، سۄ کتہِ سا چھِ؟ فمات یا رسول اللہ۔ سۄ حض گُزرے یا رسول اللہ۔ فسأل النبي صلى الله عليه وسلم عنه فقالوا مات، أفلا كنتم آذنتموني به؟ ییٚلہِ تلاش تُلُکھ، کتہِ سا چھِ یہِ گوٚبر؟ یا رسول اللہ صلی اللہ علیہ وسلم، سۄ گُزرے، مگر گُزرے راتھ کیُتھ۔ تُہۍ ٲسوٕ آرامِ مبارکس اندر، اسہِ زون نہٕ منٲسب، أسۍ ترٛاوو تُہنٛدِس آرامِ مبارکس خلل۔ تۄہہِ اطلاع دِنہٕ بغٲر کٔر سۄ اسہِ دفن، تٔمۍ سُنٛد کفن، یہِ کوٚر اسہِ پانے یا رسول اللہ۔ فرمونکھ، الفاظ سمجھِو تُہۍ، افلا کنتم آذنتمونی بہ۔ کیٛاہ تۄہہِ دیُتوٕ نا امِچ اطلاع جناب نبی برحق صلی اللہ علیہ وسلم؟ یہِ ٲسا عام کوٗرا؟ یہِ ٲسا عام کوٗرا؟ یہِ ٲس مسجد نبویس ڈُوَن واجِنۍ، یہِ ٲس مسجد نبویس منٛز لسن تہٕ بسن واجِنۍ۔ تۄہہِ زونوٕ نہٕ مُنٲسِب کینٛہہ، أسۍ کرہون بیدار محمد رسول اللہ۔ دلونی علی قبرہ او قال قبرہا۔ قبر أمۍ سٕنٛز، ییٚتھس یہِ دفن کرون۔ ہٲیِو قبر أمۍ سٕنٛز۔" قبرِ پٮ۪ٹھ پرٮ۪س جناز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمس اندر یِم تھٲیزیو الفاظ تُہۍ یاد۔ کتاب الجنائزس اندر فرموو، "إن هذه القبور مملوءة ظلمة على أهلها۔" مسلمانو، یِم یِم قبرٕ چھِ، یِم چھِ آسان روزن والٮ۪ن ہٕنٛدِ خٲطرٕ انہِ گٹٕکۍ گرٕ۔ یِمن اندر چھِ اندھیرا پن آسان، یِمن اندر چھِ انہِ گٔٹ آسان، یِمن قبرن اندر۔ مگر أمِس کورِ ہٕنٛز انہِ گٔٹ کرِ نہٕ برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأتى قبره فصلى عليها۔ أمۍ سٕنٛز قبر ہٲیِو محمد رسول اللہ صلی اللہ علیہ وسلمس۔ قبرِ پٮ۪ٹھ آیہِ نبی آخر الزمان صلی اللہ علیہ وسلم تہٕ پٔرہس نماز۔ نماز جنازٕ پوٚرُس قبرِ پٮ۪ٹھ جناب نبی برحق صلی اللہ علیہ وسلم۔ فرمووُکھ، وإن الله عز وجل ينورها لهم بالصلاة عليهم۔ یِم قبرٕ چھِ آسان انہِ گٹہِ سۭتۍ پوٚر، مگر ییٚلہِ یِمن پٮ۪ٹھ نماز چھُ پران، ییٚلہِ جنازٕ چھُ پران کٲنٛسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یا موحد چھِ جنازٕ پران، أکِس روایتس اندر 40، بیٚیِس روایتس اندر 100، یہِ انہِ گٔٹ چھُ ژٔلراوان نمازِ ہٕنٛدِ برکت، دُعہٕکہِ برکت، جنازٕ کہِ برکت پروردگار۔ مگر ییٚلہِ جنازٕ پرن وول آسہِ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، بوٗزِو مسلمانو، یِمن قبرن چھُ میانہِ جنازٕ پرنہٕ سۭتۍ منور کران پروردگار۔ أمۍ سٕنٛز قبر تہِ کرِ میانہِ جنازٕ پرنہٕ سۭتۍ منور ذاتِ پاکہِ حضرت اللہ۔ تعلق جوڑُن پننِس ربس سۭتۍ، صحبت رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، جاے مسجد نبویس اندر، ہمسایہِ عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہا۔ قبرِ پٮ۪ٹھ پوٚرُس جناز، اُمت خٲطرٕ روٗز سُنت۔ اگر کٲنٛسہِ جناز آسہِ پیومُت، معموٗل نہٕ بناوُن کینٛہہ، کُنہِ ساتہٕ ژیٖرۍ پہمتھ آو، قبرِ پٮ۪ٹھ ہٮ۪کو جنازٕ پٔرِتھ، کیازِ أمِس خاتوٗن تہِ چھُ جنازٕ پوٚرمُت جناب محمد رسول اللہ۔